semana dos, Semana donde están en Brasil. Una es como el gol, como yo digo, gana Matarani. La cosa es para él. Matarani, no dos, es un no. یہ بدل گیم کُس تانۍ یہ گُرۍ چلاوان پٔزۍ پٲٹھۍ یہِ پب جی وٕنِس مےٚ مومُت یہِ نہ چھَنہٕ لیٹھ وٕنۍ چھِ پب جی بہوے ژےٚ یہِ مٲرُن کُس تانۍ وَلایا پَکیا کیٛاہ مۄکلہِ ہے بہوے پَکیا لَمیا ژٕ چھُ دَپان لیوُن کَرُن دِ گُرۍ دِ ژٲنٛٹ دِ ژٲنٛٹ بیٚہن چھُ بیٚیہِ دَبٲیِتھ دَبٲیِتھ نہ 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 یَتھ ژےٚ ژےٚ ووٚنُتھ ژےٚ کَتھ ژٕ کَتھ گِنٛدان یہِ گیم لَکچار